شفا چھُم دادِنَے مدیٖنَے، دِیَم دیٖدار کر مہ جبیٖنَے۔ مے اللہ صلی علیک یا رسول۔ وسلم علیک۔ گۄناہگارس دِیَم کر وصلُکُے مے، بہٕ پیاران کر نِیَم مدیٖنہٕ۔ مے اللہ۔ وسلم علیک۔ چھِ مسجد خٲطرٕ، مسجد خٲطرٕ۔